اتھ چھِ جوازت بنان، اتھ گژھِ پٔتۍ کِنۍ سند آسُن۔ نتہٕ چھُ وٕنکٮ۪ن مارکیٹس منٛز واریاہ تِم تہِ درٛٲمٕتۍ، یِم 10,000، 20,000 چھِ مویہِ پاک کٕنان۔ کاربار بنووہس، بزنس بنووہس، تجارت بنووہس۔ استغفر اللہ۔ وٕنکٮ۪ن چھُ کۭتیاہ گرٕ ییٚتہِ سٲنِس شہرس منٛز، سانہِ کٔشیٖرِ منٛز، جن گھروں میں نام لیوا آج نہ جانے کتنے تبرکات ہیں۔ کتہِ آیہِ؟ کمیو أنۍ؟ کتیو سند؟ کتیو سٹیٹ لیولہِ پٮ۪ٹھ؟ کمیو مفتی اعظمن دیُتوٕ تۄہہِ اجازت؟ آج ان کا بزنس کیا جاتا ہے۔ مےٚ گژھِ معاف کرُن۔ امہِ سۭتۍ گٔے سٲنِس درگاہ عالیس عظمت کم۔ ییٚلہِ چٲنِس یتھ آستان پورہ راول پورہس منٛز 10 گرن آسہِ، ییٚلہِ تتہِ نفرٕ ہتن کٔر زیارت تہٕ تِمن کتھ چھُ وۄنۍ درگاہہِ وسُن؟ ہاں، پتہٕ صحیح چھا غلط چھا؟ ییٚتہِ گٔیاو امہِ برونٛٹھ تہِ شوشہٕ اکھ، دپان ٲسۍ قرآن منٛز چھِ نیران مویہِ پاک۔ خۄدایس پتہٕ پھِرۍ مےٚ زٕ، تتہِ درٛاو نہٕ کِہیٖنۍ۔ وۄنۍ گوٚو اکھ چیٖز اوس ونُن، مویہِ پاک اوس نہٕ ونُن۔ دپان اوس قرآن منٛز چھُ مسوال نیران۔ مویہِ پاک گژھِ آسُن با سند، یتھ برابر چانہِ پٮ۪ٹھٕ حضوٗرن تام سرٹیفکیٹ آسہِ۔ سرٹیفکیٹ بغیر چھُنہٕ یِوان ماننہٕ کینٛہہ۔ پگاہ انہِ ہوٚتٮ۪ن تہِ اکھ، کٲلۍ کٮ۪تھ انہِ ییٚتٮ۪ن تہِ اکھ، پتہٕ انہِ ییٚتٮ۪ن تہِ اکھ۔ آج یہاں پر 20,000 کی بولی لگی ہے۔ خبردار روٗزِو، ییٚتہِ نہٕ پنُن ایمان کٕنِو۔ یِمن اوس با سند پننہِ جایہِ مویہِ پاک۔ أسۍ ہٮ۪کو نہٕ تِمن توٚتام قطعاً مویہِ پاک ؤنِتھ، یوٚتام نہٕ اَسہِ برابر تِہنٛز سند حضور صلی اللہ علیہ وآلہ وسلمن تام رلہِ۔ یہِ چھا صحیح کِنہٕ نہٕ؟ بڑٮ۪ن بڑٮ۪ن مرکزن خلاف چھُ گرن منٛز سٲزشہِ کران، پتہٕ چھُ آسان لُکن اتحادُک واز پران۔ ایسے ڈاکوؤں سے خبردار رہنا۔ اکھ دۄہا بنیو شاگردن چھُ پرناوان، شاگرد لٔگۍ وۄنۍ عرض کرنہِ، دوٚپُکھ، سانہِ امام، اسہِ حض بوٗز نیٚبٕرۍ کِنۍ لُکھ حض چھِ اورٕ کتھٕ کران، دپان تُہۍ چھِو تٔمِس امام سٕنٛدۍ شاگرد یُس نہٕ راتس چھُ شۄنٛگٲنی۔ اوٚتام ما آسہِ یِمن رُما کانٛہہ میلان آرام ترٛاونہٕ خٲطرٕ؟ ییٚلہِ شاگرد یہِ ونان، امام اعظم صٲب سونٛچان، دپان، ہے، لُکن چھُ گُمان بہٕ چھُس نہٕ شۄنٛگٲنی، مےٚ پزِ لُکن ہٕنٛدِ گُمانہٕ مُطابق وُترُن۔ امہِ دۄہ پٮ۪ٹھ چھُ حضرت امام اعظم ابو حنیفہ رحمۃ اللہ علیہ ہوٚل گنٛڈان۔ امہِ پتہٕ لگاتار زندگی ہٕنٛدٮ۪ن 40 ؤرین چھُ یہِ کالہٕ کِس کھۄفتن کِس وضوَس پٮ۪ٹھٕے صبحٕچ فجر نماز تہِ ادا کران۔ ییٚمِس جوان بٲیِس چھُم فِکرِ تارُن، عبادت تہِ چھَس، علم تہِ، عبادت تہِ۔ ہے، قرآنس سۭتۍ وٕچھ لگاو کیٛاہ چھُس۔ حضرت خارجہ بن مصعب رحمۃ اللہ علیہ چھُ فرماوان، اخبار ابی حنیفہ و اصحابی، أتھۍ اندر چھِ یہِ روایت درج۔ فرماوان، عالم اسلامس منٛز چھِ ژور شخصیت تِم، یِمو بطور کرامت چھُ أکسٕے أکسٕے رکعت منٛز 30 سپار قرآن تلاوت کوٚرمُت۔ اتٮ۪ن بوٗزِو مسلہٕ، عام لُکن ہٕنٛدِ خٲطرٕ چھُ یہِ ناجٲیز۔ عام لُکھ ہیٚکن نہٕ کٔرِتھ یِتھ پٲٹھۍ، مگر یِم صٲحبِ کرامت آسن، توے کوٚر مےٚ لفظ استعمال، ژورو شخصیتو چھُ بطور کرامت أکسٕے رکعت منٛز 30 سپار تلاوت کوٚرمُت۔ گوٚو، یِم صٲحبِ کرامت آسن، تِہنٛدِ خٲطرٕ چھُ یہِ عمل جٲیز۔ یِم نہٕ سٲنۍ پٲٹھۍ صٲحبِ کرامت چھِ، یہِ أسۍ ہٮ۪کو نہٕ یہِ کمال ہٲیِتھ کینٛہہ۔ امہِ پتہٕ کران وضاحت، فرماوان، گۄڈنیُکُے گوٚو حضرت عثمان غنی بڑِ بڑِ رضی اللہ تعالیٰ عنہ، یِمو تہِ چھُ بطور کرامت أکسٕے رکعت منٛز 30 سپار قرآن مجید تلاوت کوٚرمُت۔ دوٚیِم گوٚو حضرت سعید بن جبیر رضی اللہ تعالیٰ عنہ، یِمو تہِ چھُ بطور کرامت أکسٕے رکعتس منٛز 30 سپار قرآن مجید تلاوت کوٚرمُت۔ ترٛیٚیِم گوٚو حضرت تمیم داری رضی اللہ تعالیٰ عنہ، یِمو تہِ چھُ بطور کرامت 33 سپار قرآن مجید أکسٕے رکعتس منٛز تلاوت کوٚرمُت۔ بیٚیہِ چھُ عالم اسلامس اندر امام اعظم ابو حنیفہ رحمت اللہ علیہ، یِمو تہِ چھُ بطور کرامت أکسٕے رکعتس منٛز 30 سپار قرآن مجید تلاوت کوٚرمُت۔ اتٮ۪ن چھُم ییٚمِس جوان بٲیِس بُزرگس فکرِ تارُن، اسہِ تہِ گژھِ آسُن یِتھے پٲٹھۍ عبادتن سۭتۍ محبت، اسہِ تہِ گژھِ آسُن یِتھے پٲٹھۍ تلاوتس سۭتۍ محبت، کیازِ أسۍ چھِ فقہس منٛز ونان، أسۍ چھِ مقلد امام اعظم ابو حنیفہ صٲبٕنۍ، پتہٕ آسو نہٕ أسۍ فرض نماز تہِ پران تہٕ تیٚلہِ کتہِ روٗد یہِ رشتہٕ؟ پتہٕ آسو نہٕ أسۍ قرآن مجیدس پھیُر دِوان تہٕ پتہٕ کتہِ روٗد یہِ رشتہٕ؟ لہذا اسہِ پزِ، اگر نہٕ نوافل ہیٚککھ پٔرِتھ، مگر توتہِ گژھکھ آسُن فرضن، توتہِ گژھکھ آسُن فرضن واجباتن پٮ۪ٹھ عمل کران، توتہِ گژھکھ آسُن قرآن مجیدس تلاوت کرن وول، تیٚلہِ روزِ یہِ رشتہٕ بقایا۔ انشاءاللہ کرو أزکہِ پٮ۪ٹھ کوٗشش۔ یِم پران چھِ، تِمن کٔرِن اللہ تعالیٰ قبوٗل۔ یِم نہٕ پرٲنی، تِمن تہِ کٔرِن از ییٚمہِ دربار رُت ہدایت۔ اکھ دِیِن اَسہِ پانٛژھ وقت نماز پرنُک توفیق، بیٚیہِ دِیِن قرآن مجیدس تلاوت کرنُک توفیق۔ وۄنۍ چھُ مےٚ عرض تۄہہِ کرُن، علم تہِ چھُس۔ ؤنِو، ؤنِو، ؤنِو۔ وۄنۍ ہے بوزنٲے مےٚ تُہۍ وٮ۪ژھنٲیِتھ مۄختصرن، مےٚ کۭتِس تاریٖخس پٮ۪ٹھ چھِ نظر، کۭژہن کِتابن کرنٲیوٕ تُہۍ مےٚ گردش، کۭژہن کِتابن ہٕنٛدۍ اہم اہم پوینٹ کٔرۍ مےٚ تۄہہِ برونٛٹھ کَنہِ عرض، علم تہِ چھُس۔ عبادت تہِ، تلاوت کلام اللہ تہِ۔ اب وۄنۍ کیٛاہ ضروٗرت چھس کٲنٛسہِ پتہٕ پتہٕ پکنٕچ؟ وۄنۍ ما چھس ظٲہری طور ضروٗرتھٕے کینٛہہ؟ ییٚتہِ چھُ میون جوان بوے، أمِس گژھِ آسُن قرآنِ مجیٖد تگان پرُن۔ پتہٕ نہ چھُ کُنہِ پیغمبر روزان تہٕ نہ چھُ کُنہِ ولی روزان۔ أمِس گژھِ حدیث کانٛہہ ٹُک روزُن یاد، العیاذ باللہ۔ پتہٕ چھُ یہِ عالمِ اسلام کٮ۪ن 1400 ؤرین تِتھ پٲٹھۍ تبر وایان، خۄدا چھُ بہتر زانان کہِ یہِ کوکُن چھُ اسلامس پکناوان۔ یہِ چھُ اورٕ ونان سیوٚد، ہے، مےٚ کیٛاہ، مےٚ چھُ قرآن تہِ گرِ، بُخٲری تہِ گرِ، مےٚ کتھ چھُ کٲنٛسہِ پتہٕ پتہٕ پکنٕچ ضروٗرت؟ ییٚمِس اِمامس یوٗت علم آسہِ، 5 لچھ حدیث آسنس یاد، ژےٚ تہٕ مےٚ چھِنہٕ پانٛژھ یاد۔ ژےٚ تہٕ مےٚ چھِنہٕ پانٛژھ یاد تہٕ لچھِ چھَنہٕ کتھے۔ ییٚمِس علم آسہِ یوٗتاہ، عبادت آسہِ ییٖژاہ، تیٚلہِ چھُنہ مطلب یہِ پرفیکٹ انسان، أسۍ دپو، ہے، أمِس چھَنہٕ وۄنۍ کٲنٛسہِ پتہٕ پتہٕ پکنٕچ ضروٗرت۔ کیازِ؟ خۄدایَن چھُ أمِس سیٖنہٕ کوٚرمُت کُشاد، ذہن کوٚرمُت کُشاد، فہم کوٚرمُت کُشاد، أمِس چھُ اللہ تعالیٰ دٔے گوٚمُت، مہربان گوٚمُت، یہِ چھُ باقین ہیٚچھناوان تہٕ پانس کیٛاہ چھَس ہیٚچھنٕچ ضروٗرت؟ توجہ تھاو مےٚ کُنتھ۔ أمِس چھُ اَکہِ دۄہ، یہِ ہسا یہِ، شاگرد اکھ یا سٲیلہ اکھ سوال کران۔ یہِ چھُ مختلف علماہو ووٚنمُت پننٮ۪ن پننٮ۪ن کتابن اندر یِہنٛدِس سیرتس منٛز۔ أمِس کوٚر اکہِ دۄہ أکۍ سٲیلن سوال، دوٚپنس، مےٚ وَن حض تُہُنٛد عمرِ مبارک کوتاہ؟ کیٛاہ ووٚننس؟ یِمو فرمووُس، بہٕ چھُس دُوُہُر۔ کٔمۍ ووٚن؟ امام اعظم ابو، کیٛاہ ووٚنُن؟ بہٕ چھُس دُوُہُر۔ سوال کرن وول گوٚو ہکا بکا روٗزِتھ، یہِ چھُ ہیٚرٕ پٮ۪ٹھ بۄن تام، بۄنہٕ پٮ۪ٹھ ہیوٚر تام امام اعظم ابو حنیفہ صٲبس وٕچھان۔ یِمو فرمووُس یورٕ، دوٚپُس، سوال کرن والیا، ژٕ کیٛازِ گوٚکھ ہکا بکا روٗزِتھ، حٲران کیٛازِ گوٚکھ؟ أمۍ دوٚپ، دوٚپُن، نہ حض، تُہُنٛد جواب بوٗزِتھ۔ یہِ نہ حض ووٚتھُم نہٕ ہٹہِ، تۄہہِ ووٚنوٕ دُوُہُر۔ فرموس، نہ، چون ہکا بکا روٗزِتھ گژھُن چھُ صحیح۔ بہٕ چھُس اصلی 60 پلس۔ میون عمرِ مبارک چھُ وٕنکٮ۪ن 60 ہیوٚر ہیوٚر۔ مگر بہٕ چھُس زندگی ہٕنٛدۍ تِمے زٕ ؤری شُمارس گنڈان، یِم مےٚ پننِس مرشدس پتہٕ کنہِ چھِ گُزٲرمٕتۍ۔ اللہ۔ گوٚو اتٮ۪ن توٚر فکرِ، اتنا بڑا عالم، ییٚمۍ لچھن منٛز کٔڑۍ قرآن حدیث منٛز مسٲیل، یُس خٲرات وٕنکٮ۪ن سورُے دُنیا چھُ بغیر حاج مولا کے ہضم کران۔ تمہِ پتہٕ چھُ ڈاکُر ترٲوِتھ اسہِ آسان پامہٕ دِوان، خٲرات نیومُت سانہِ دسترخوان پٮ۪ٹھ۔ وضو، نماز، روزٕ، زکوٰۃ، حج، تجارتٕکۍ معاملات، غسل وغیرہ، ازوٲجی یِم مسٲیل، مستوراتن ہٕنٛدۍ مسٲیل، یِم سٲری وٕنکٮ۪ن فقہ چٮ۪ن کتابن منٛز چھِ درج۔ یہِ چھُ اللہ تعالیٰ ہن اسہِ مہربٲنی کٔرمٕژ کہِ عالمِ اسلامس اندر سوٗزُن امام اعظم ابو حنیفہ رحمۃ اللہ علیہ، نتہٕ نہ تگہِ ہا نہٕ اسہِ سارنٕے اتھ سمندرس منٛز وسُن کینٛہہ۔ یوٗت بوٚڑ بارٕ عٲلِم تہٕ امام آسنہٕ باوجوٗد چھُ یہِ کٲنٛسہِ پتہٕ پتہٕ پکان۔ شاباش، شاباش، بڑِ بڑِ وَن کٲنٛسہِ۔ وٕچھ کیٛاہ فرمووُکھ، یِم ٲسۍ پکان دۄن بُزرگن پتہٕ پتہٕ۔ أکِس حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ، پتہٕ فرمووُکھ پانہٕ أمِس سٲیلس، فرموو، سٲیلا، تعجب کیٛازِ گوٚوُے؟ بہٕ چھُس زندگی ہٕنٛدۍ تِمے 2 ؤری گنٛڈان شُمارس، یِم مےٚ پننِس وۄستادس پتہٕ پتہٕ چھِ گُزٲرمٕتۍ، رہبرس پتہٕ پتہٕ گُزٲرمٕتۍ، مرشدس پتہٕ پتہٕ گُزٲرمٕتۍ۔ لولا سنتان لہلک نعمان۔ اگر نہٕ شوٹھس تِم 2 ؤری نصیبس گٔیاے، بہٕ آسہٕ ہا ہلاک گوٚمُت۔ مےٚ آسہِ ہے نہٕ یہِ مقام تہٕ مرتبہٕ میوٗلمُت کینٛہہ، اگر نہٕ تِم 2 ؤری مےٚ صحبت اختیار گٔیاے۔ تِمو 2 ؤریو تُلُس بہٕ تھوٚد، بہٕ واتنویس یتھ مقامس پٮ۪ٹھ۔ بیٛاکھ بُزرگ اوس، أمِس چھُ ناو حضرت بہلول مجذوب۔ مجذوب ونان رحمہم اللہ تٔمِس، ییٚمِس نہٕ بِچٲرِس پَیی آسہِ، بہٕ ننہٕ وورُے چھُسا کِنہٕ لٲگِتھ چھُم کینٛہہ۔ ییٚمِس نہٕ پَیی آسہِ، بہٕ نٮ۪تھٕ نوٚنُے چھُسا کِنہٕ لباس چھُم لٲگِتھ۔ ییٚمِس نہٕ پَیی آسہِ، بہٕ مسجد ژاسا کِنہٕ مٔنٛدرَس۔ ییٚمِس نہٕ پَیی، مےٚ کھیوٚوا کینٛہہ کِنہٕ مےٚ چھُ کھٮ۪نَے کینٛہہ۔ ییٚمِس نہٕ پَیی، مےٚ چھا چَندَس کینٛہہ کِنہٕ کِہیٖنۍ نہٕ۔ ییٚمِس نہٕ پَیی، یہِ گوٚو پَنُن، یہِ گوٚو وۄپَر، یہِ گوٚو ہُہ، یہِ گوٚو یہِ۔ اکثر چھُنہ اَسہِ تہِ عادت، أسۍ ما چھِ اِنسٲنیت سمجھان؟ ییٚلہِ کانٛہہ آسہِ وَتہِ پکان، پتہٕ ٲسۍتن یہِ محلکُے، پننی علاقُک، یہِ ٲسۍتن بِچار آسان أتھۍ عالمس اندر۔ چھِ آسان واریاہ کران وَہن پیجن پٮ۪ٹھ کتھ، دپان، "تو أمِس درٛاو اَمی منٛز۔" اتھ چھُس بہٕ یورٕ ونان جواب، ییٚلہِ أمِس درٛاو اَمی منٛز، ژٕ تہِ لاگ تہٕ رٮ۪تھا۔ ژےٚ کیٛازِ نیری؟ اہن، ییٚلہِ ہُمِس درٛاو، ژےٚ کیٛازِ نیری؟ لاگ۔ ژٕ ییٚلہِ نہٕ پتہٕ پننہِ ہَنہِ نِش تہِ گوکھ، تیٚلہِ تھٲیزِ ژٕ نظر۔ یہِ چھُنہٕ یورٕ کیو زورو اندان کِہیٖنۍ۔ یہِ چھُنہٕ یورٕ کیو زورو اندان۔ یہِ چھُ، تھٲے مےٚ کُن توجہ۔ یہِ چھُ آسان اللہ تعالیٰ سٕنٛدٮ۪ن بندن ہٕنٛز اکھ جماعت۔ ییٚلہِ نہٕ فِکرِ ترِ، بیوٗٹھ لوٚب کُن پانس، بس۔ یتھ چھِنہ أسۍ کٲشِرۍ پٲٹھۍ ونان، ہے، ییٚمہِ شہرٕچ نہٕ پتہ آسہِ، بلکہِ چھُ تمیُک ناوٕے ژےٚ ہیوٚن۔ تھٲو مےٚ کُن توجہ۔ تۄہہِ منٛز چھِ الحمدللہ واریاہ مےٚ نظرِ گژھان، یِم ہر جمعہ چھِ مےٚ نِش پران۔ تِمن آسہِ پتہ، تِمو آسہِ بوٗزمُت تہِ۔ تُہۍ بوٗزِو بیٚیہِ، یِم ییٚتہِ نٔوۍ چھِ۔ ییٚلہِ یہِ کانٛہہ اتھ عالمس منٛز آسہِ، پتہٕ چھُ یہِ کانٛہہ حرکت کران، اتھ منٛز چھُ آسان راز۔ کیٛاہ چھُ آسان؟ یہِ حرکت چھَنہٕ رازٕ بغٲر آسان، یہِ چھُ خۄدایَن آسان یہِ بنٛد تھوٚومُت یِتھَے پٲٹھۍ۔ أمِس چھُ أمۍ سُنٛد یی ضوٚرَتھ۔ یہِ چھُنہٕ، ہے، أمۍ لوگ موٚت تہٕ أمِس درٛاو اَمی منٛز، نہ، ژٕ تہِ لاگ تہٕ ییٚلہِ ہُمِس درٛاو، ژےٚ کیٛازِ نیری نہٕ؟ یہِ چھُ سیوٚدُے کَتھا۔ حضرت بایزید بسطامی رحمۃ اللہ علیہ، تھدِ پایُک چھُ ولی۔ أمِس کوٚڑ اَکہِ دۄہ یِتھ پٲٹھۍ اَتھٕ سۭتۍ أنٛدرٕ کینٛہہ تام۔ اَتھٕ مُژرووُن، یہِ ٲس کرٛینٛکہٕ لٔٹ۔ بمثلہِ ٲس یہِ کرٛینٛکہٕ لٔٹ۔ مگر أمِس اوس سٲرسٕے پانَس أمِس کرٛینٛکہٕ لٔٹہِ ترٛوومُت زُو، أمِس اوس کَلسٕے یوتُن بقایا۔ شاگرد گٔے حٲران، اما سٲنۍ ییٚمۍ رہبرن کیٛاہ کوٚڑ اورٕ؟ فرموس، یہِ کیٛاہ؟ یہِ گوٚو سون نفس۔ نفسِ آمارس لچھِ بٔدۍ سر، یہِ تہٕ مظلوٗمس پتہٕ لچھِ کر۔ یا فتح سۭتۍ چھُم سیف اللہ محمد نور نور اللہ۔ چھُ نفس۔ امہِ پتہٕ چھُ حضرت بایزید بسطامی رحمۃ اللہ علیہ أمِس سوال کران، کٲشِر پٲٹھۍ ونہٕ بہٕ، کرٛینٛکہٕ لٔٹ سمجھ یی وَنان تۄہہِ یِتھَے پٲٹھۍ۔ دوٚپمَس چھُس، مےٚ وَن سا، ژےٚ کیٛازِ سٲرسٕے پانس زُو درٛومُت، کلسٕے یوت چھُے زُو بقایا، اتھ کیٛاہ وجہ؟ أمۍ نہ حض ہیوٚت نہٕ جوابٕے دِتھ۔ اگر یہِ جواب دِ، أمِس چھِ ہلاکت اتھ منٛز۔ مگر ییٚلہِ ولی کاملن کوٚر اصرار، ژٕ وَن، ژےٚ کیٛازِ چھُے کلسٕے یوت زُو؟ أمۍ کرٛینٛکہٕ لٔج دیُت وۄنۍ کٲشِر پٲٹھۍ، وۄنۍ نفسن دیُت اورٕ جواب۔ دوٚپُن، یا بایزید بسطامی، اتھ حض چھُ اکھ وجہ، تُہۍ چھِو نفسس پٮ۪ٹھ تیوٗت کنٹرول کٔرِتھ کہِ مےٚ چھُ 75% زُو درٛامُت۔ وۄنۍ کیٛازِ چھُ مےٚ 25% زُو بقایت؟ اتھ چھُ وجہ۔ تۄہہِ نِش چھِ لُکھ یِوان، ہدیہ انان، بوسہٕ کران تۄہہِ، مۄنہِ کران تۄہہِ، ریسپیکٹ کران تۄہہِ، ادب کران تۄہہِ، احترام کران۔ تۄہہِ چھو امہِ سۭتۍ یِتھٲے زٕژا اکھ خوشی گژھان۔ سۄے خوشی چھِ گژھان تُہنٛدِس نفسس منٛز دٲخل، سُہ چھُ مےٚ غذا۔ توے موٗجوٗب کیٛاہ چھُ مےٚ وۄنۍ کلسٕے یوتُم زُو روٗدمُت، باقیس کوٚڑتھم سٲرسٕے زُو۔ فرموس، تیٚلہِ چھُے ژےٚ وۄنۍ کلس تہِ کڑُن۔ مگر امہِ دۄہ ٲس برٛٮ۪سوار، پگاہ چھُ جمعہ، یپٲرۍ چھُ ماہِ رمضان۔ پگاہ ییٚلہِ 11:30، 12 بجے، سٲری چھِنہ وۄنۍ نٮ۪مازِ ہٕنٛز تیٲری کران، أمۍ تُج ژوٚٹ اتھس کٮ۪تھ تہٕ درٛاو سرِ بازر ژوٚٹ کھٮ۪وان کھٮ۪وان۔ ہسا یِمن یہِ راتھ تام اوس لُکن روزدٲری ہُنٛد درس پران، یِمن یہِ راتھ تام اوس دپان ماہِ رمضان چھُ فرض، یِمن یہِ راتھ تام اوس مسلہٕ مسٲیِل پران، یِمن یہِ راتھ تام اوس وعظ تبلیغ کران، تِم ونن نہ از، ہے یہِ کیٛاہ؟ تِمو وُچھ نا عجیٖب حرکت۔ ہے، اورٕ چھِ لُکھ نہ حض کیٛاہ، أڑۍ لٮ۪کہٕ کڑان، أڑۍ تھۄکہٕ، أڑۍ کانٛگرِ کھۄر لایان، أڑۍ چپنہِ کھۄر، یعنی ییٚمِس یہِ بُتھِ آو تہٕ تٔمۍ تہِ ووٚن۔ وۄنۍ ییٚلہِ اورٕ واپس آو یہِ خجل زدیا گٔژھِتھ تہٕ ووت پننِس اتھ ولایتہٕ کِس یَس یہِ دربارس اندر، اتہِ کوٚر شاگردس سوال، دوٚپُس، "تہ حض سانہِ مرشد وندوے زُو، أسۍ نہ حض تھٲیِتھ نہٕ نٮ۪بر نیرٕنۍ لایق۔" کیٛاہ حض مجبوٗری ٲس یہِ حرکت کرٕنۍ؟ یِمن ما چھِ پتہ؟ تہٕ حض کیٛاہ اوس ژوٚٹ کھٮ۪وان کھٮ۪وان درٛایوٕ تُہۍ سرِ بازر؟ ازے اوس جمعہ، ماہِ رمضانٕے اوس، تۄہہِ کیٛاہ اتوے کوٚروٕ یہِ؟ فرمو، گوٚبرو، اسہِ چھُ سورُے حال پتہ۔ بہٕ چھُس اتھ أکِس دۄہس زٕ رٮ۪تھ درنہٕ خٲطرٕ تیار۔ اتھ چھِ مےٚ گُنجٲیِش، اتھ چھِ مےٚ گُنجٲیِش۔ عمدن قصدن پھُٹروو مےٚ یہِ دۄہ، اتھ چھِ مےٚ زٕ رٮ۪تھ درٕنۍ۔ بہٕ چھُس دۄن رٮ۪تن ہٕنٛدِ خٲطرٕ تیار، ہول گٔنڈِتھ۔ مگر مےٚ ہا اوس وٕنکٮ۪ن نفس مارُن۔ اگر نہٕ بہٕ یہِ وٕنکٮ۪ن مارہن، بہٕ نہ ہٮ۪کن نہٕ یہِ زانٛہہ مٲرِتھ۔ دوٚپُن، نہ حض کِتھ پٲٹھۍ؟ فرمووُکھ، یۄس سُہ خوشی ٲس نا اندر دٲخل گژھان، نفسس اوس روٗدمُت کلسٕے یوت زُو بقایا۔ وۄنۍ ییٚلہِ اور خجل زدی ژایہِ، لٮ۪کہٕ ژایہِ، تھۄکہٕ ژایہِ، چپنہِ کھۄر ژایہِ، کانٛگرِ کھۄر ژایہِ، ہا موٗد پانے۔ ہے، مےٚ ہا اوس گۄڈٕنٮ۪تھ بوٚڑ فرض ماہِ رمضان کھۄتہٕ پنُن نفس مارُن۔ وۄنۍ مور مےٚ پنُن نفس، بہٕ گوس اتھ منٛز کامیاب، ہُم زٕ رٮ۪تھ چھُس وۄنۍ بہٕ درنہٕ خٲطرٕ تیار۔ گوٚو، اگر کانٛہہ خۄدا دوست کانٛہہ حرکتہ کرِ، اتھ منٛز چھُ برکت آسان۔ ژٕ تہٕ بہٕ کیٛاہ زانو؟ أسۍ چھِ ووٚمۍ نفر، اَسہِ چھا پتہ؟ اَسہِ گژھِ کٲشرٮ۪ن کتھا اتھِ لگٕنۍ۔ أسۍ چھِنہٕ پتہٕ اتھ پتھ برونٛٹھ وٕچھان کینٛہہ، یہِ دوٗن چھُ کران پھمبس، تی چھِ أسۍ کران اتھ۔ امہِ سۭتۍ سماجس منٛز کیٛاہ اثر پیٚیہِ؟ سانہِ ماجہِ، بیٚنہِ، کورِ، نوجوان یِم کیٛاہ ہیٚچھن؟ یِمن کیٛاہ میسیج چھِ أسۍ یژھان دِنۍ؟ یہِ غما تفریقہ چھُنہٕ اَسہِ کینٛہہ۔ اَسہِ گژھِ کانٛہہ کتھ اتھِ لگٕنۍ بس۔ تُہۍ چھا مےٚ کُن توجہ؟ بہٕ چھُس عرض کران، حضرت امام اعظم ابو حنیفہ رحمۃ اللہ علیہ اوس یوٗتاہ بوٚڑ بارٕ عٲلِم۔ یوٗتاہ۔ یہِ اوس پکان دۄن دوستہِ خۄداین پتہٕ پتہٕ۔ گوٚو، یہِ تہِ اوس کٲنٛسہِ ہٕنٛز صحبت اختیار کران۔ توجہ چھا سا مےٚ کُن؟ ییٚلہِ تِمو یہِ صحبت اختیار کٔر، یوٗت علم آسنہٕ باوجوٗد، ژےٚ تہٕ مےٚ کیٛازِ گژھِ بارِ گِرا؟ اَسہِ تہِ پَزِ کٲنٛسہِ دوستہِ خۄداے سٕنٛز صحبت اختیار کرٕنۍ، ییٚتہِ سانٮ۪ن سوالن نیرِ جواب۔ تۄہہِ چھا حض مےٚ کُن خیال؟ اَوَے موٗجوٗب ٲسۍ حضرت مولانا روم رحمۃ اللہ بار بار پٮ۪وان یِم یاد۔ یِم ٲسۍ فرماوان، ہر کہ خواہد ہمنشینی با خدا، او نشیند در حضور اولیاء۔ دپان، اگر ژٕ یژھان چھُکھ مےٚ گوٚژھ اللہ تعالیٰ سُنٛد قرب حٲصِل گژھُن، اگر ژٕ یژھان چھُکھ بہٕ گوٚژھُس خۄدایس نزدیٖک گژھُن، اگر ژٕ یژھان چھُکھ مےٚ گوٚژھ خۄداے سٕنٛدِ بارگاہہِ منٛز باو ہُرُن، اگر ژٕ یژھان چھُکھ مےٚ گوٚژھ خۄداوندِ کریٖم سٕنٛز نزدیٖکی حٲصِل گژھٕنۍ، تیٚلہِ چھُے مولانا روم فرماوان، تیٚلہِ ٲسۍ زِ یِمن خۄدا دوستن نِش گژھان، ییٚلہِ اور واتکھ، یِم واتناونَے مےٚ نِش۔ شاباش، ییٚلہِ اور واتکھ، یِم واتناونَے مےٚ نِش۔ ییٚلہِ کٲنٛسہِ رہبر سٕنٛز صحبت اختیار کرکھ، یِم واتناونَے پتہٕ میٲنِس دربارس اندر۔ اما کٕژ سنا پٲٹھۍ اللہ۔ توجہ تھٲیزیو مےٚ کُن، بہٕ ہٮ۪مہٕ نہٕ وۄنۍ کِتابن ہُنٛد ناو کینٛہہ، تیٚلہِ لگہِ مےٚ یتھ سۭتۍ واریاہ وقت۔ یہِ چھُ حضرت امام احمد بن حنبل رحمۃ اللہ علیہ سٕنٛدِس سیرتس منٛز سورُے داستانِ حرف ضرب درج۔ یِہنٛز ولادت چھِ سپدیمٕژ ماہِ ربیع الاول 164 ہجری منٛز بغدادس منٛز۔ یِمو چھُ پننہِ زندگی منٛز 260 وۄستادن نِش گٔژھِتھ علم پوٚرمُت۔ کیٛاہ؟ گوٚو علم تہِ چھُس۔ تیٚلی بنیو حنبلی مسلکُک امام، گوٚو علم تہِ چھُس۔ دوٚیِم نظرِ عنایت کیٛاہ اوس أمِس؟ أمِس امامس متعلق چھِ زٕ روایت أہنٛدِس سیرتس منٛز۔ أمِس ٲسۍ تمہِ زمانہٕ 7.5 لچھ یا 10 لچھ احادیث مبارک زبٲنی یاد۔ سٲری بُزرگس پٮ۪ٹھ، نوجوانس تام، لۄکٹِس پٮ۪ٹھ بٔڑِس تام کٔرۍزیو غور۔ کٔژ؟ 7.5 لچھ یا 10 لچھ حدیث مبارک ٲسۍ یاد۔ گوٚو عٲلِم تہِ چھُ، حدیثن ہٕنٛز تہِ چھےٚ زان پہچان۔ یہِ اوس ہر رٲژ 300 رکٲژ نفل نماز ادا کران، فرضو علاوٕ۔ گوٚو عبادت تہِ ٲسٕس۔ تۄہہِ چھا حض خیال مےٚ کُن؟ عبادت تہِ ٲسٕس۔ امہِ علاوٕ یِمن اوس بوٚڑ نظرِ کرم، یِمن اوس پانس نِش باسند حضوٗرن ہُنٛد مویہِ پاک۔ کیٛاہ اوسُکھ؟ مویہِ پاک۔ آ، اتھ چھِ جوازت بنان، اتھ گژھِ پٔتۍ کِنۍ سند آسُن۔ نتہٕ چھُ وٕنکٮ۪ن مارکیٹس منٛز واریاہ تِم تہِ درٛٲمٕتۍ، یِم 10,000، 20,000 چھِ مویہِ پاک کٕنان۔ کاربار بنووہس، بزنس بنووہس، تجارت بنووہس۔ استغفر اللہ۔ وٕنکٮ۪ن چھِ کٲتیٛاہ گرٕ ییٚتہِ سٲنِس شہرس منٛز، سانہِ کٔشیٖرِ منٛز، جن گھروں میں نام لیوا آج نہ جانے کتنے تبرکات ہیں۔ کتہِ آیہِ؟ کمیو أنۍ؟ کتیو سند؟ کتیو سٹیٹ لیولہِ پٮ۪ٹھ؟ کمیو مفتی اعظمن دیُتوٕ تۄہہِ اجازت؟ آج ان کا بزنس کیا جاتا ہے۔ مےٚ گژھِ معاف کرُن۔ امہِ سۭتۍ گٔے سٲنِس درگاہِ عالیس عظمت کم۔ ییٚلہِ چٲنِس یتھ آستان پورہ راول پورہس منٛز 10 گرن آسہِ، ییٚلہِ تتہِ نفرٕ ہتن کٔر زیارت تہٕ تِمن کتھ چھُ وۄنۍ درگاہہِ وسُن؟ ہاں، پتہٕ صحیح چھا غلط چھا؟ ییٚتہِ گٔیاو امہِ برونٛٹھ تہِ شوشہٕ اکھ، دپان ٲسۍ قرآن منٛز چھِ نیران مویہِ پاک۔ خۄدایس پتہٕ پھِرۍ مےٚ زٕ، تتہِ درٛاو نہٕ کِہیٖنۍ۔ وۄنۍ گوٚو اکھ چیٖز اوس ونُن، مویہِ پاک اوس نہٕ ونُن۔ دپان اوس قرآن منٛز چھُ مسوال نیران۔ مویہِ پاک گژھِ آسُن باسند یتھ برابر چانہِ پٮ۪ٹھٕ حضوٗرن تام سرٹیفکیٹ آسہِ۔ سرٹیفکیٹ بغیر چھُنہٕ یِوان ماننہٕ کینٛہہ۔ پگاہ انہِ ہوٚتٮ۪ن تہِ اکھا، کٲلۍ کٮ۪تھ انہِ ییٚتٮ۪ن تہِ اکھا، پتہٕ انہِ ییٚتٮ۪ن تہِ اکھا۔ آج یہاں پر 20,000 کی بوڑی لگی ہے۔ خبردار روٗزِو، ییٚتہِ نہٕ پنُن ایمان کٕنِو۔ یِمن اوس باسند پننہِ جایہِ مویہِ پاک۔ أسۍ ہٮ۪کو نہٕ تِمن توٚتام قطعاً مویہِ پاک ؤنِتھ، یوٚتام نہٕ اَسہِ برابر تِہنٛز سند حضور صلی اللہ علیہ وآلہ وسلمن تام رلہِ۔ یہِ چھا صحیح کِنہٕ نہٕ؟ بڑٮ۪ن بڑٮ۪ن مرکزن خلاف چھُ گرن منٛز سٲزشہِ کران، پتہٕ چھُ آسان لُکن اتحادُک واز پران۔ ایسے ڈاکوؤں سے خبردار رہنا۔ اتھ چھُ پنٕنۍ اکھ عظمت، پنُن اکھ وقار، پنُن اکھ مقام، پنُن اکھ مرتب۔ تُہۍ مہٕ گٔژھِو خۄش، پگاہ کرِوٕ کانٛہہ ایٖمانس سودا۔ اورٕ گژھِ شوشہٕ قرآن منٛز، ہاں، یہِ اوس ونُن، ہے، اتہِ چھُ نیران مس وال۔ یوٚتام نہٕ تتھ پٮ۪ٹھ پوٗرٕ ورلڈٕکۍ عٲلِم گۄڈٕ تحقیٖق کرہن، یوٚتام نہٕ بُزرگ بارگاہِ نبویس کُن رجوع کرہن، یوٚتام نہٕ روحٲنی طور کانٛہہ جوابا یی ہے، یوٚتام نہٕ الہٲمی طور کانٛہہ جوابا یی ہے، یوٚتام نہٕ عٲلِم تتھ پٮ۪ٹھ گۄڈٕنیتھ کتھ باتھ کرن، ہنٛگہٕ تہٕ منٛگے چھِ لُکھ پھٲلاوان۔ کتھا گژھِ اتھِ لگٕنۍ۔ بہٕ چھُس عرض کران، ییٚلہِ باسند آسہِ مویہِ پاک، سانہِ چشمہٕ تتھ فدا۔ صحیح چھا حض؟ سون زُو تتھ فدا۔ أسۍ چھِ تمہِ ساتہٕ تسلیٖم کرنہٕ خٲطرٕ یہِ تیار کہِ یہِ چھُ سُے مویہِ مُبارک یُس صحابن چھُ عطا کوٚرمُت رسول کریٖمن۔ نتہٕ کٔرِو تُہۍ اَمیُک کاربار ییٚتہِ، اتھ چھُنہٕ بزنس بناوُن، اتھ چھُنہٕ تجارت بناوُن، اتھ چھُنہٕ کاربار بناوُن۔ خبردار روٗزِو۔ امام احمد بن حنبل رحمت اللہ علیہ یِمن اوس گرِ کیٛاہ؟ حضورن ہُنٛد باسند مویہِ پاک۔ یِم ٲسۍ محبتن کُنہِ ساتہٕ اتھ بوسہٕ کران، چشمن ڈالان۔ پتہٕ ییٚلہِ کُنہِ ساتہٕ بٮ۪مار گژھن، یِم ٲسۍ نہٕ ڈاکٹرس، حکیٖمس، طبیٖبس گژھان کینٛہہ، یِم ٲسۍ یِہوٚے مویہِ مُبارک، اتھ ٲسۍ کران آبس منٛز غسل، سُے مویہِ پاکُک غسل شُدہ آب ٲسۍ چٮ۪وان، دپان، مےٚ اوس سارنٕے دادٮ۪ن بنان شفا۔ کیٛاہ اوس بنان؟ بہٕ پرٛژھٕ تۄہہِ سوال اکھ، ییٚمِس 7.5 لچھ حدیث یا 10 لچھ حدیث مبارک یاد آسن، وَن، تٔمِس چھَنا پتہ بدعت کیٛاہ گوٚو؟ تٔمِس چھَنا پتہ کفر کیٛاہ گوٚو؟ تٔمِس چھَنا پتہ شرک کیٛاہ گوٚو؟ ادٕ ژےٚ کتہِ آوُے حدیث یاد آسنہٕ بغٲرٕے یہِ اَتھِ، یہِ ہسا چھُ کفر، یہِ ہسا چھُ شرک، یہِ ہسا چھُ بدعت؟ اگر کفر، بدعت یا شرک ہوتا تو امام احمد بن حنبل کبھی بھی ایسی حرکت نہ کرتے۔ کرِ ہے نا؟ اللہ۔ تِم ٲسۍ یہِ غسل شُدہ آب تناول۔ یِتھے پٲٹھۍ چھُ سون اعتقاد، ییٚلہِ أسۍ تہِ درگاہ عالیہس اندر گژھان چھِ، تتہِ چھُ آسان مویہِ پاکہِ زیرِ سایس تھٲوِتھ آب۔ پتہٕ چھِ أسۍ سُہ آب، کیازِ سُہ چھُنہٕ عام آب وۄنۍ آسان، تتھ چھُ 24 پہرن آسان امہِ مویہِ پاکُک فیضان حٲصِل گوٚمُت، مویہِ پاک کِس رحمتس آسان وۄمیدوار گوٚمُت۔ اب وہ پانی الگ پانی نہیں، اب وہ پانی عام پانی نہیں ہے، سُہ چھُ پتہٕ بنان دادٮ۪ن دوا تہِ۔ اور حضرت امام احمد بن حنبل رحمت اللہ علیہ، ییٚلہِ یِم ییٚمہِ دُنیا درٛایہِ، یِہُنٛد نمازِ جنازہ چھُ 50 لچھو مُسلمانو پوٚرمُت۔ کۭتیاہ؟ ییٚلہِ یہِ جنازُک سمندر چھُ تمہِ وقتہٕ غٲر مُسلِمو وُچھمُت۔ جنازُک سمندر وُچھِتھ چھُ 20,000 غٲر مُسلِمو کلمہٕ پوٚرمُت تہٕ مُسلمان بنے۔ علم تہِ اوسُس، عمل تہِ ٲسٕس، ہاں، تبرکاتن محبت تہِ اوس کران، ہاں، اعتقاد تہِ اوسُس، سٲری چیٖز ٲسِس۔ ییٚلہِ 230 وُہٕرۍ یِہُنٛد قبرِ شریٖف یَلہٕ گوٚو، چوٗنٛکہِ یہِ چھُ قۄدرتی طور ییٚمہِ ساتہٕ نہٕ یہِ ہسا یہِ میٚژِ بیلہٕ یی وقتس پٮ۪ٹھ ترٛاونہٕ، قبر یی شیرنہٕ، 6 ریٚتۍ، وُہٕرۍ، 2 وُہٕرۍ، ضروٗری چھُ پتہٕ یہِ سزان تہٕ اتھ چھُ کُنہِ نتہٕ کُنہِ طرفہٕ سوراخ ہیوٗ گژھان۔ اتھ اوس یِتھے پٲٹھۍ گوٚد گوٚمُت، کس تامتھ پیٚیہِ نظر۔ حضرت امام احمد بن حنبل صٲبس چھُ اوٚتام 230 ؤری گٔمٕتۍ۔ ییٚمۍ صاحبن یہِ پانہٕ چشمو وُچھ، تِم چھِ فرماوان تِہنٛدِس سیرتس اندر، دپان، 230 وُہٕرۍ اوس نہٕ وُنہِ کفن تہِ مۄلہٕ گوٚمُت۔ ییٚلہِ نہٕ امام احمد بن حنبل صٲبس 230 وُہٕرۍ کفن مۄلہٕ آسہِ گوٚمُت، اما یِہنٛدۍ کلام یِمن سیٖنن منٛز ٲسۍ، یِہنٛدۍ احادیث مبارک سیٖنس منٛز ٲسۍ، ییٚلہِ تِمو کلامو سۭتۍ أمِس امامس یُتھ وقار میوٗل، اما یِہنٛدۍ تِم کلام آسن تِہنٛدِ ذاتِ مبارکُک عالم کیٛاہ گژھِ؟ اللہ۔ عزیزو، بزرگو، دوستو، مختصراً بوزنو مےٚ تۄہہِ سوانح حیات حضرت امام احمد بن حنبل رحمت اللہ علیہ۔ فکرِ چھُم تارُن ییٚمِس بزرگس، نوجوانس، علم تہِ چھُس، عمل تہِ چھس، تقویٰ تہِ چھُس، پرہیزگٲری تہِ چھس، اعتقاد تہِ چھُس، سٲری چیٖز چھِس۔ مگر اتنا بڑا امام ہونے کے باوجود یہِ اوس پکان أکِس فقیٖرِ خۄدایس پتہٕ پتہٕ۔ یہِ اوس پکان أکِس دوستِ خۄدایس پتہٕ پتہٕ، حضرت بشر حافی رحمت اللہ علیہ۔ سُہ اوس ننہٕ وور بُزرگ، سُہ اوس نہٕ لاگان پایہِ مُبارکن کینٛہہ۔ یہِ اوس پکان تٔمۍ سٕے پتہٕ پتہٕ۔ اکھ ساعتہ بنیو، شاگردو کوٚر سوال، دوٚپُکھ، ہتہ سانہِ وۄستاد، سانہِ امام، اسہِ حض نیٚبٕرۍ کِنۍ لُکھ تانہٕ دِوان، لُکھ پامہٕ دِوان، دپان، ہے، تُہُنٛد یہِ وۄستاد چھُ یوٗت بوٚڑ بارٕ عالمِ دیٖن، مگر یہِ چھُ أکِس ننہٕ وٲرِس فقیٖرِ خۄدایس پتہٕ پتہٕ پکان، أکِس ملنگس پتہٕ پتہٕ پکان، أکِس دوستِ خۄدایس پتہٕ پتہٕ پکان، أکِس دوستِ خۄداے سٕنٛز پیروی کران۔ اکھ ساتھ بنیو، شاگردو کوٚر سوال، دوٚپُکھ، یا امام احمد بن حنبل رحمت اللہ علیہ، سانہِ وۄستاد، اورٕ حض چھِ لُکھ پامہٕ دِوان، دپان، تُہۍ چھِو تٔمِس نِش علم پران، تٔمۍ سٕنٛدۍ چھِو شاگرد، یُس یوٗت بوٚڑ بارٕ عٲلم آسنہٕ باوجوٗد چھُ أکِس ملنگس پتہٕ پتہٕ پکان، أکِس ننہٕ وٲرِس بُزرگس پتہٕ پتہٕ پکان، أکِس دوستِ خۄدایس پتہٕ پتہٕ پکان۔ وٕچھ یِمو کیٛاہ دیُت اتھ سوالس جواب۔ فرمووُکھ، سوال کرن والیو شاگردو، زٲنِتو، بہٕ چھُس عالم بالکتاب، یعنی بہٕ چھُس کٲشِر پٲٹھۍ خۄدا مانان۔ بہٕ چھُس، کیازِ قرآن حدیث سۭتۍ توٚرُم یی فکرِ، بہٕ چھُس خۄدا مانان، مگر بہٕ چھُس أمِس ملنگس پتہٕ پتہٕ امہِ موٗجوٗب پکان، یہِ چھُ میٲنِس خۄدایس زانان۔ بہٕ چھُس وۄنۍ پتہٕ پتے یوت، بہٕ چھُس وۄنۍ مانٲنی یوت، توے موٗجوٗب چھُس أمِس پتہٕ پتہٕ پکان، یہِ چھُ زانان۔ بہٕ چھُس دپان، ہے راہی للہ، بہٕ چھُس وۄنۍ خۄدا مانٲنی یوت، مگر ژٕ چھِین میون خۄدا زانان۔ یِتھ پٲٹھۍ ژےٚ گٔیی تٔمِس سۭتۍ زان، تِتھے پٲٹھۍ دِ مےٚ تہِ زان۔ اے میانیو وقتہٕ کیو بُزرگو، میانیو وقتہٕ کیو دوستو، تۄہہِ آسہِ دۄیوٕے مثالو سۭتۍ یہِ سمجھ آمُت۔ امام اعظم ابو حنیفہ رحمت اللہ علیہ، یِم تہِ چھِ پکان دۄن دوستِ خۄداین پتہٕ پتہٕ۔ امام احمد بن حنبل رحمت اللہ علیہ، یِم تہِ چھِ پکان أکِس دوستِ خۄدایس پتہٕ پتہٕ، بلکہِ چھُ علماء کرامو لیوٚکھمُت، امہِ علاوٕ چھُ یِم حضرت ذُنون مصری رحمت اللہ علیہ تہِ ٲسمٕتۍ پتہٕ پتہٕ پکان۔ حضرت داوود طائی رحمت اللہ علیہ سٕنٛدۍ ٲسمٕتۍ فیض حٲصِل کران۔ حضرت سری سقطی رحمت اللہ علیہ سٕنٛدۍ ٲسمٕتۍ فیض حٲصِل کران۔ حضرت معروف کرخی رحمت اللہ علیہ سٕنٛدۍ ٲسمٕتۍ فیض حٲصِل کران۔ سوال چھُنا پٲدٕ گژھان، اکھ یوٗت بوٚڑ بارٕ عٲلم، بیٚیہِ آسان یِمنٕے دوستِ خۄداین پتہٕ پتہٕ پکان۔ یی ووٚننَے پروردگارن، واتبع سبیل من اناب الی۔ عقیدٕ کٮ۪ن معاملاتن منٛز، امورِ آخرت کٮ۪ن معاملاتن منٛز تٔمۍ سٕنٛز پیروی ٲسۍ زِ کران، یُس توبہٕ کران کران تہٕ اطاعت کران کران مےٚ کُن آسہِ آمُت، سُہ آسہِ مےٚ کُن آمُت، ژٕ ٲسۍ زِ تٔمِس کُن گژھان۔ شاباش، سُہ آسہِ مےٚ کُن یِوان، ژٕ ٲسۍ زِ۔ ہا ہا، عزیزو، بزرگو، دوستو، اوے موٗجوٗب چھُ تاریخی طور بڑٕ مشہوٗر یہِ واقعہ۔ اما مولانا روم رحمت اللہ علیہ، بوٚڑ بارٕ اسلٲمی سکالر۔ تۄہہِ ما گوٚوٕ ژیر؟ بوٚڑ بارٕ اسلٲمی سکالر۔ یہِ اوس أکِس ادارس منٛز، أکِس دارالعلومس منٛز، یا أسۍ ونو تمہِ وِزِ اوس کالجا یونیورسٹی ٲس، یہِ اوس پرناوان، یہِ اوس لیکچرار، نحو اوس پرناوان، فلسفہٕ اوس پرناوان، صرف اوس پرناوان، منطق اوس پرناوان، یعنی یِم علمِ دینس اندر ٹف ٹف کتاب چھِ یِوان ماننہٕ، تِمن ہُنٛد درس اوس دِوان کالجس یا یونیورسٹی منٛز مولوی روم۔ یِتھ پٲٹھۍ ٲسِس نہٕ عام لُکھ زانان کینٛہہ، کیازِ کۭتیاہ آیہِ منطق پرن وٲلۍ تہٕ ناوٕے زانٮ۪کھ نہٕ کانٛہہ۔ کۭتیاہ آیہِ؟ نحو تہٕ صرف پرناون وٲلۍ ناوٕے چھُکھ نہٕ ہٮ۪وان کانٛہہ۔ مگر ییٚلہِ مولانا روم رحمت اللہ علیہ چھُ اکہِ دۄہ پرناوان، توجہ تھٲیزیو مےٚ کُن، کتاب چھس برونٛٹھ کنہِ، شاگردو تہِ چھِ کتاب کجمژ، یہِ ما ٲس أزِچ لِکھٲے؟ تیٚلہِ اوس پٮ۪وان ؤری وادن اکھ کتاب قلمی نسخہٕ تیار کرُن۔ اگر اتھ آبہٕ قطرٕ پیٚیہِ، یہِ اوس علمٕے مۄکلان، کیازِ سُہ اوس آسان آمُت بُرزس پٮ۪ٹھ لیکھنہٕ، کاغذس پٮ۪ٹھ اوس آمُت قلمہٕ سۭتۍ یِوان لیکھنہٕ۔ ؤری وادن ٲس اکھ کتاب گژھان تیار۔ یِمے کتابہٕ آسہٕ مولانا رومس برونٛٹھ کنہِ، شاگردن برونٛٹھ کنہِ۔ اور آو چند مُتا اکھ، ملنگا اکھ، یہِ تہِ بیوٗٹھ یوکُن۔ مولانا روم رحمت اللہ علیہ لوگ پرناوُن وۄنۍ گرامر۔ ہُہ موٚت چھُ یورٕ ونان، دوٚپُن، مولانا اینچیس، تُہۍ کیٛاہ یہِ پرناوان؟ تُہۍ کیٛاہ یِمن ونان؟ یِم کیٛاہ بوزان؟ تُہۍ کمِچ تعلیٖم دِوان؟ تُہۍ کمیُک درس دِوان؟ یِمو ووٚن یورٕ، دوٚپُن، این قیل و قال است، تو نمی‌دانم۔ چاریا، ژےٚ چھیا پتہ یہِ گوٚو نحو، یہِ گوٚو فلسفہ، یہِ گٔے منطق، یہِ گوٚو صرف، یہِ گوٚو وغیرہ وغیرہ۔ مولانا روم چھُ بڑٕ فخرٕ سان امہِ علمُک تذکر کران۔ خٲر، آیہِ کتھا تہٕ گٔے کتھا۔ منٛزٕ گٔے رُما اکھ، مولانا رومن لوگ بیٚیہِ پرناوُن۔ ہُمۍ مٔتۍ ووٚن بیٚیہِ، دوٚپُن، مولانا اینچیس، یہِ کیٛاہ؟ تُہۍ کیٛاہ یہِ کران؟ تُہۍ کیٛاہ پرناوان؟ یِم کیٛاہ بوزان؟ یِم کیٛاہ پران؟ مولانا رومس کھوٚت ہن کھنڈ شرارتٕے، اتی دیُتُس تیز لہجہٕ سان جواب، فرموس، این قیل و قال است، تو نمی‌دانم۔ چاریا کر ژھۄپ، ژےٚ چھیا پَے یتھ ونان نحو، یتھ ونان صرف، یتھ ونان فلسفہ، یتھ ونان منطق، ژےٚ نَے چھُے نہٕ پَیی، کر ژھۄپ، ہُمۍ ؤٹ زبان۔ آیہِ کتھا، گٔے کتھا، منٛزٕ گٔے رُما، مولانا روم رحمت اللہ علیہ لوگ بیٚیہِ پرناوُن۔ ہُمۍ مٔتۍ کوٚر بیٚیہِ ترٛیٚیِمہِ لٹہِ سوال۔ شاگردن آسہِ پتہ، طالب علمن آسہِ پتہ، دورانِ تعلیٖم اگر کانٛہہ انسان ڈسٹرب کرِ، یہِ چھُ موتہٕ کھۄتہٕ سخ گژھان۔ سٹڈی کران کران، مطالعہ کران کران، اگر یِتھے انسانس اورٕ یور توجہ ڈلان چھُ، محنت پٮ۪وان نَیہِ سر کرٕنۍ۔ ییٚلہِ وۄنۍ ترٛیٚیِمہِ لٹہِ أمۍ سوال کوٚر، مولانا این چیست، مولانا رومن دیُت وۄنۍ یورٕ بیٚیہِ جواب، دوٚپُن، چاریا، کیازِ کوٚرتھس پریشان؟ ژٕ نَے چھُکھ نہٕ دِوان پرناونَے۔ این قیل و قال است، تو نمی‌دانم۔ چاریو، ژےٚ چھیو پتہ یتھ ونان علم، نحو، صرف، فلسفہ، منطق۔ بہٕ چھُس تی پرناوان، کر پانہٕ ژھۄپہٕ۔ اما أمِس کھوٚت مٔتۍ جہل۔ أمِس کھوٚت مٔتۍ جہل، کیازِ بقول مولانا روم رحمت اللہ علیہ فرماوان چھُ، مہرِ خدا چھُ قہرِ ولی، چھُ قہرِ خدا، چھُ مہرِ ولی، چھُ مہرِ خدا۔ یعنی ییٚمِس یہِ دوستِ خدا بیزار گژھِ، زانُن گژھِ أمِس گوٚو زن خدایی بیزار۔ ییٚمِس یہِ مہربان گژھِ، زن چھُس خدایی مہربان گژھان، کیازِ أمِس چھُنہ یارانہٕ آسان خدایس سۭتۍ۔ مولانا روم ییٚلہِ یورٕ چھُ جواب دِوان، أمِس کھوٚت مٔتۍ جہل۔ مولانا رومس یِم کِتاب آسہٕ برونٛٹھ کنہِ، أمۍ نی ؤٹِتھ۔ شاگردن تہِ یِم برونٛٹھ کنہِ آسہٕ، یِم وچن سارے۔ اتٮ۪ن اوس نزدیٖک تالاب اکھ، اتھ اوس آب 10-15 فُٹ اوس سرٛوٚن۔ أمۍ تُج یِم سارے کِتاب تہٕ دِژن آبس دٲرِتھ۔ یِمو اوس یہِ علم، أسۍ دپو یتھ چھُ اِن پیج موجود، آرجِنل فایل چھُ موجود۔ تِمو اوس آسان بِچاریو قلمہٕ سۭتۍ ؤری وادن اکھ کِتاب کٔرمٕژ تیار، یام تتھ آبہٕ قطرٕ اوس پٮ۪وان تہٕ علم اوس امی ساتن۔ علم اوس مۄکلان، اتھ اوس جنازٕ وۄتھان۔ اللہ، وۄنۍ ییٚلہِ کِتابے اتھ آبہٕ ڈورس دِژکھ دٲرِتھ، تتہِ کیٛاہ کھسہِ؟ مولانا رومس کھٔژ شرارت، أمۍ دِژ آسس تھپھ۔ پانہٕ تہِ تہٕ شاگرد تہِ۔ موٚت چھُ دوان برونٛٹھ برونٛٹھ، ہُم چھُ دوان پتہٕ پتہٕ۔ ہُم ژلان اَتٮ۪ن، یہِ یِوان بیٚین، ہُم گژھان بیٚین، یہِ یِوان بیٚین۔ ییٚلہِ وۄنۍ یِمن زنٛگہٕ تھچہِ زٮ۪و کھٔژٕکھ یوٗرۍ، یہِ موٚت بیوٗٹھ پتھر، یورٕ چھُکھ ونان زن تہِ نہٕ گوٚمتُے کینٛہہ، دپان چھُکھ، تُہۍ کیازِ مےٚ دوران پتہٕ پتہٕ؟ ہے، مےٚ کیٛاہ قصوٗر کوٚر، تُہۍ کیٛازِ مےٚ پتہٕ پتہٕ دوران؟ مولانا روم فرماوان، ہے، ژےٚ سٲنِس ؤری واد علمہٕ کِس دٔریاوس جنازٕ پوٚرُتھ، ژےٚ سٲنۍ سٲرٕے محنت دٔریاو بُزۍ کٔرٕتھ، بیٚیہِ چھُکھا دپان مےٚ کیٛاہ کوٚر؟ فرموس مولانا، امی ٲسوا تُہۍ مےٚ آسہٕ ہٮ۪تھ پتہٕ پتہٕ دوران؟ فرموس، اہن چارِ، ژےٚ صُبحٲے پھٮ۪م کھٲجِتھ اَسہِ، أسۍ کیٛازِ ٲسی ژےٚ پتہٕ پتہٕ دوران؟ روٗزِو ییٚتٮ۪ن بٔٹھِس پٮ۪ٹھ، تیٚلہِ چھُنہٕ پرواے کینٛہہ۔ أمۍ پوٚر بسم اللہ، یہِ ووت اتھ کھۄڈس منٛز۔ تاریخ دپان، اورٕ کھاجن یِم کِتابہٕ، یِم دِژن مولانا رومس۔ اما مولانا روم چھُ وۄنۍ حسرت بری نظر دِوان، دپان، اتہِ کیٛاہ آسہِ؟ أمۍ ییٚلہِ کِتاب مٕژرٲو، اتھ چھُنہٕ آبٕے لوٚگمُت، اورٕ چھِ ورقن گرد وۄتھان۔ اورٕ چھِ ورقن۔ وۄنۍ چھُ مولانا رومٕے حٲرت سان ونان، دوٚپُن، متیا این چیست؟ ہیو متیا یہِ کیو؟ ملنگا یہِ کیو؟ خدا دوستا یہِ کیو؟ یِمو دیُتُس ژلان ژلان جواب، دوٚپُس، مولانا، این حال است تو نمی‌دانم۔ أتھۍ ونان حقیقت، سۄ چھے نہٕ وُنہِ ژےٚ پَیی۔ أتھۍ ونان حقیقت، سۄ چھے نہٕ وُنہِ ژےٚ پَیی۔ اما یہِ درٛاو، ہے، یہِ نہ سا اوس نہٕ عام نفر کینٛہہ، یہِ ہسا اوس حضرت خواجہ شمس تبریزی رحمت اللہ علیہ۔ مولانا روم تہِ دوہریو پتہٕ پتہٕ، دامنس کٔرنس تھپھ، پتہٕ دِژٕن پانے کرٛٮ۪کھ، دوٚپُن، مولوی ہرگز نشد مولای روم، تا غلام شمس تبریزی نشد۔ ہے، اگر نہٕ مولانا رومن تہِ ہتھیار ترٛایاے، اگر نہٕ مولانا رومن تہِ سورُے علم اتہِ پتھر ترٛایاو، اگر نہٕ أمِس دیوانس دامنس تھپھ دِژاین، از نہ آسہِ ہے نہٕ کٕہٕنۍ مولانا رومس زانان، کیازِ کۭتیاہ آیہِ نحو پرناون وٲلۍ، کۭتیاہ آیہِ صرف پرناون وٲلۍ، کۭتیاہ آیہِ گرامر پرناون وٲلۍ، لیکن تِمن نہ چھُنہٕ از کٕہٕنۍ ناو ہٮ۪وان، مگر مولانا نے خدا دوستوں کے ساتھ سودا کیا۔ آج بچہ بچہ پوری دنیا میں مولانا روم کو جانتا ہے۔ ہے، یا چھُ یِمنٕے بُزرگن ہٕنٛدۍ دسترخوانُک خٲرات، از ہا چھُ یِتھٮ۪ن پاک ممبرن پٮ۪ٹھ یِوان قرآنس سۭتۍ سۭتۍ مولانا روم سٕنٛز مثنوی تہِ بوزناونہٕ۔ از ہا چھُ یِوان حدیثس سۭتۍ سۭتۍ مولانا سٕنٛدۍ کلام پرنہٕ۔ از ہا چھِ حکمت بٔرِتھ کلام یِوان قومس برونٛٹھ کنہِ وٮ۪ژھناونہٕ۔ یہ کون سی برکت ہے؟ اورٕ دیٖزیو جواب، یہِ گٔے دوستِ خداین ہٕنٛز برکت۔ یہِ گوٚو کٲنٛسہِ پتہٕ پتہٕ پکنس فٲض، یہِ گوٚو کٲنٛسہِ ہٕنٛدِس صحبتس منٛز بیہنس فٲض، یہِ گوٚو کٲنٛسہِ نِش لمحہ بر گُزارنس فٲض۔ آج پوری دنیا مولانا روم کو مولانا روم رحمت اللہ علیہ کے نام سے جانتی ہے۔ وۄنۍ ییٚلہِ امام اعظم ابو حنیفہ آسہِ کٲنٛسہِ پتہٕ پتہٕ پکان، امام احمد بن حنبل رحمت اللہ علیہ آسہِ کٲنٛسہِ پتہٕ پتہٕ پکان، مولانا روم آسہِ کٲنٛسہِ پتہٕ پتہٕ پکان، أزیُک جوان کیازِ آسہِ ونان، مےٚ چھُ قرآن تہِ وۄتھان، حدیث تہِ وۄتھان، وۄنۍ کیازِ چھُ مےٚ کٲنٛسہِ پتہٕ پتہٕ پکنٕچ ضروٗرت؟ اَسا متہٕ پک۔ رۄبے دپان پر محبت سان، اعوذ باللہ۔ واتبع سبیل من اناب الی۔ ہے، ژٕ ٲسۍزٮ۪م تٔمِس پتہٕ پتہٕ پکان یُس مےٚ کُن آو۔ شاباش، یُس مےٚ کُن آو۔ اگر تُہۍ مےٚ اجازت دِیِو، مختصراً کرٕ بہٕ تذکرٕ امام مالک سُنٛد تہٕ امام شافعی سُنٛد، اگر اجازت دِیِو۔ اگر نہٕ دِیِو، مےٚ چھُ أکِس مسلس دیُن جواب، مےٚ چھِ کِتابہٕ أنمٕژ سۭتۍ، تیٚلہِ دِمہٕ بہٕ تٔتھۍ مسلس جواب تہٕ بہٕ ہٮ۪مو تۄہہِ اجازت۔ مےٚ گژھِ نہٕ گژھُن، جزاک اللہ، مےٚ گژھِ نہٕ گژھُن کانٛہہ بور تہِ مجلس منٛز۔ وۄنۍ چھُ آسان یہِ ؤریَس منٛز اکھ دۄہ، چوٗنٛکہِ تۄہہِ چھو پَیی، پٔتِم اکھ زٕ ؤری گٔے یَتھ تھوڑا بہت حالاتٕے تِتھی کہِ مُلاقاتٕے ہیوٚک نہٕ گٔژھِتھ۔ تہٕ نَتہٕ چھُ وۄنۍ الحمدللہ یِم دَپان کٲشِر پٲٹھۍ ژھۄٹہٕ بَرِ وۄٹہٕ بوٚر، أمِس چھُ ییٚتی پٮ۪ٹھ یُن تہٕ أمِس لَگہِ نہٕ زیادٕ ٹایم تہِ کینٛہہ تہٕ سُلہِ یی تہٕ ژیٖرۍ نیرِ۔ تی یا؟ تہٕ لہذا کٔرِتھ میون چھُو تۄہہِ وۄنۍ بوٗزتھٕے، کالہٕ پگاہ الحمدللہ واریاہ چہرٕ چھِ مےٚ برونٛٹھ کَنہِ تِم، یِم ہر جمعہ چھِ شرکت کران۔ یہِ ہسا یہِ مےٚ تہِ چھُ حوصلہٕ افزٲیی تُہنٛدِ سۭتۍ گژھان۔ تہٕ یہِ حظ یہِ دۄن اِمامن ہُنٛد تذکرٕ کرٕ بہٕ مۄختصر، بیٚیہِ تہِ میلہِ انشاء اللہ الرحمن کینٛژن سوالن اَسہِ جواب۔ کٲشِر پٲٹھۍ وَنو أسۍ، چھلنہٕ مَل چھُ نیرٲنی ییٚلہِ پَلو چھَلُن تَگہِ۔ مۄختصر وَنہٕ بہٕ، حضرت امام مالک رحمۃ اللہ علیہ، یِمو چھُ 900 وۄستادن نِش روٗزِتھ علمِ دیٖن پوٚرمُت۔ کۭتیاہن؟ امہِ باوجوٗد باقٕے سوانح حیات پرو نہٕ کینٛہہ، یِم ٲسۍ دۄن بُزرگن پتہٕ پتہٕ پکان۔ کٔژن؟ اکھ حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ اوس، بیٚیہِ حضرت محمد بن منقدر التابعی رحمۃ اللہ علیہ۔ یِمن دۄن بُزرگن ٲسۍ یِم ییٖتٮ۪ن وۄستادن نِش علمِ دیٖن پرنہٕ باوجوٗد تہِ پتہٕ پتہٕ پکان۔ گوٚو یہِ امام تہِ اوس نہٕ امہِ یہِ ہسا یہِ نِش خٲلی۔ پتہٕ گوٚو حضرت امام شافعی رحمۃ اللہ علیہ۔ یِمو چھُ تقریباً 80 وۄستادن نِش علمِ دیٖن پوٚرمُت۔ کٔژن؟ 80 وۄستادن نِش۔ اللہ، عبادت۔ امام شافعی رحمۃ اللہ علیہ سٕنٛدِس سیرتس منٛز چھُ آمُت، یِم ٲسۍ حج کٮ۪ن ایامن منٛز مکہ شریف۔ کتہِ؟ اللہ تعالیٰ واتنٲینو تۄہہِ تہِ، خۄدا واتنٲیِن مےٚ تہِ۔ تورٕکۍ دروازٕ گٔے بیٚیہِ یَلہٕ۔ پروردگار واتنٲیِن تۄہہِ تہِ تہٕ مےٚ تہِ۔ یِم گٔمٕتۍ چھِ تِمن کٔرِن قبوٗل، ساتھ ساتھ کٔرِن تورٕچ زیارت نصیٖبس، عمرہ رٔنٛگۍ کٔرِن نصیٖبس، حج رٔنٛگۍ کٔرِن نصیٖبس، زادِ راہ کٔرِن پروردگارن۔ یِم کتہِ ٲسۍ؟ مکہ معظمہ۔ حجٕکۍ چھِ ایام، امہِ دۄہ چھُ برٛٮ۪سوار۔ یِمن چھُ گژھان اتہِ أکِس بُزرگس سۭتۍ مُلاقات۔ شاباش، کس سۭتۍ گژھان؟ بُزرگس سۭتۍ مُلاقات۔ خٲر پاٹھا کرنہٕ پتہٕ، علیک سلیک کرنہٕ پتہٕ، یہِ بُزرگ اوس روزان مدینہ پاک۔ یہِ اوس نہٕ اتیُک مکُک روزن وول کینٛہہ، یہِ اوس آمُت حج کرنہِ۔ وۄنۍ ییٚلہِ امام شافعی رحمۃ اللہ سۭتۍ گوٚو مُلاقات، تہٕ کتھا کران کران، کتھا کران کران، أمۍ بُزرگن ووٚن، دوٚپُس، ہے، مےٚ چھُ اورے کینٛہہ کھٮ۪ن چٮ۪ن سۭتۍ، تہٕ وۄنۍ چھُکھ ژٕ خۄش لوٹھ نوجوان، ژےٚ تہٕ مےٚ گوٚو وۄنۍ زان پہچان، تہٕ مےٚ چھُ کینٛژھا اوٚنمُت اورے دَجہِ گٔنٛڈِتھ یا ٹِفنَس منٛز چھُم، یہِ کھُلاو ییٚتٮ۪ن، دۄنوَے کھٮ۪مو أکسٕے دسترخانَس پٮ۪ٹھ۔ خیر، أمۍ ییٚلہِ یُتُے ووٚن تہٕ امام شافعیَن کوٚر نہٕ نکار کینٛہہ تہٕ ہُمۍ مُژرٲو اَتھ گنٛڈ تہٕ لوگُکھ تناوُل کرُن۔ کتھا کتھا چھِ کران، أمۍ دوٚپُس، ہے، مےٚ چھُ باسان ژٕ چھُکھ قریشی۔ امام شافعی صٲبن کوٚر اقرار، دوٚپُن، اہن حظ، بہٕ چھُس قریشی۔ فرمووُس، ژےٚ کتہِ توٚرُے یہِ فِکرِ؟ دوٚپُن، قریشن منٛز چھِ مےٚ کینٛہہ صفت وٕچھمٕتۍ، ییٚلہِ تِمن دعوت دِمو، تِم چھِنہٕ رد کران کینٛہہ۔ بیٚیہِ یہِ تِمن برونٛٹھ کنہِ آسہِ، ژوٚٹ ٲسۍتن، ستھ سِنۍ ٲسۍتن، تِم چھِ محبتہٕ سان کھٮ۪وان۔ یہِ تِمن انسان برونٛٹھ کنہِ تھایہِ، تِم چھِنہٕ چونچرا کران۔ یِم زٕ صفت وٕچھی ژےٚ مےٚ، أمۍ کوٚرُس بہٕ وننہٕ خٲطرٕ مجبوٗر، ژٕ گژھکھ آسُن قریشی۔ فرمووُس، اہن حظ، چون انداز چھُ صحیح، تہٕ وَن وۄنۍ مدیٖنٕکۍ حالات۔ اما یہِ بُزرگ لوٚگ اورٕ بیان کرنہِ۔ ٹاپک چھوڑُن حضرت امام مالک رحمۃ اللہ علیہ سُنٛد۔ تِہنٛز سوانح حیات لٲجِن امام شافعی صٲبس برونٛٹھ کنہِ بیان کرٕنۍ۔ امام شافعی گوٚو بوٗزِتھ یوٗتاہ مُتٲثِر، یِمن گوٚو پننہِ جایہِ یہِ خیال، دِلس منٛز بنیو ارادٕ، بہٕ گژھٕ ہا مدیٖنہٕ، بہٕ کرٕ ہا امام مالک سٕنٛز زیارت۔ أمِس بُزرگس برونٛٹھ کنہِ ونان، بہٕ حظ گژھٕ ہا، مگر سوارِ ہُنٛد چھُنہٕ بندوبسٕے۔ اوٗنٹ چھُم نہٕ، گُر چھُم نہٕ، سفر چھُ واریاہ دوٗر، تہٕ بہٕ کتہِ ہٮ۪کہٕ یہِ سفر پیدل طے کٔرِتھ؟ کیازِ تمہِ وِزِ چھِ تاریخ لیکھان۔ آز ونن وۄنۍ حٲج صٲب یا عمرہ کرن وٲلۍ، آز چھُنہٕ تیوٗتاہ سفر کینٛہہ۔ تمہِ وِزِ ٲسۍ 500 میٖل مکہٕ پٮ۪ٹھ مدیٖنہٕ تام۔ آز بنے وۄنۍ ٹنل، آز آیہِ وۄنۍ ٹرین، آز گٔے وۄنۍ سڑکہٕ، آز بنے وۄنۍ بائی پاس، واریاہ شارٹ گوٚو۔ مگر تمہِ دۄہُک سفر اوس پیدل کرُن۔ أمۍ بُزرگن دیُت یورٕ جواب، دوٚپُن، بہٕ حظ دِمے پنُن اوٗنٹ۔ گژھُس سوار، نیر، ییٚلہِ ژےٚ شوق بڑیووُے، بہٕ کرٕ امام مالکہٕ سٕنٛز زیارت تہٕ نیر۔ یہِ گوٚو اتہِ مکہ معظمہ پٮ۪ٹھ سوار۔ مدینہ طیبہ چھُ گژھُن۔ أمِس لٔگۍ یہِ سفر کران کران 16 دۄہ۔ کتہِ پٮ۪ٹھ؟ مکہ معظمہ پٮ۪ٹھ لٔگۍ مدینہ طیبہ تام 16 دۄہ۔ مگر ییٚلہِ امام مالک درٛاو مکہ معظمہ پٮ۪ٹھ، أمۍ لوگ تلاوت کلام اللہ کرُن۔ ییٚتٮ۪ن ضروٗرت چھِ پٮ۪وان بۄن وسنٕچ، غذا کھٮ۪نٕچ، حاجت بشری یا نماز پرنٕچ، تِم وقت ژٹنہٕ باوجوٗد یُس ٹایم بچان گُرِ اوٗنٹس پٮ۪ٹھ، تتھ کران تلاوت کلام اللہ۔ یہِ ووت مدینہ طیبہ، 16 دۄہ لٔگۍ، أمۍ ٲسۍ 16 ختم کلام اللہ مۄکلٲومٕتۍ۔ قرآن پران کون موٗدُکھ، قرآن پران گوٚوُے نو سوٗر، قرآن پران زِندٕ کِتھ روٗدُکھ، قرآن پران دوٚد منصوٗر، قرآن پران کِتھ بیگم روٗدُکھ، یامت فری ہتھ بدی ژوٗر، مگر تِمو پوٚر قرآن، یِمو شب روز وضوٗ ودان ودان گوٚو أڑجن سوٗر۔ ییٚلہِ وۄنۍ یہِ مدینہ طیبہ ووت، امہِ وِزِ ٲس پیشن نماز مۄکلٲمٕژ لُکو مسجد نبویس منٛز پٔرِتھ۔ اتہِ ووت قداور شخصا اکھ، تہہ بندا چھُس لٲگِتھ، ردایہِ مبارک ژادرا چھس ؤلِتھ، بیوٗٹھ ہوکُن۔ امی لٲگۍ حدیث پرٕنۍ، اما شاگرد آے تہٕ یِم چھِ لیکھان۔ یہِ امام شافعی فرماوان، بہٕ تہِ ہسا بیوٗٹھُس پتہٕ کنہِ، مگر نہ چھُم قلمٕے، نہ چھم دواتٕے، نہ چھُم کاغذٕے، نہ چھُم بیگٕے، نہ چھُم لین تہٕ نہ چھُم دین، مگر بیوٗٹھُس پٔتۍ کِنۍ۔ مےٚ دوٚپ، ژھوٚرُے تہِ پزٮ۪م نہٕ ییٚتٮ۪ن بِہُن کینٛہہ، أمۍ تُج گاسہٕ کرٛٹا۔ یہِ زونُن، یہِ گوٚو قلم۔ اتھ چھُ ٲسس منٛز بۄڑناوان، یہِ زونُن، یہِ گٔے دوات۔ یتھ اتھس پٮ۪ٹھ چھُ لیکھان، یہِ زونُن کاغذ، دوٚپُن، توتہِ کر مشابت، ژھوٚرُے کیازِ بیٚہم؟ اما امام مالک گوٚو لیکھناوان، لیکھناوان، یوٚتام دِگر نماز وٲژ۔ ییٚلہِ وۄنۍ نماز ہیٚژٕن واتٕنۍ، مجلس گٔے اختتام، ییٚلہِ سٲری درٛایہِ، امام مالکس پیٚیہِ نٔوۍ سٕے أکِس شخصس کُن نظر، أمِس کوٚرُکھ آلو۔ دوٚپُس، "تَل سا نزدیٖک پہمتھ، سلامہ کلامہ کر، کَتہِ سا پٮ۪ٹھ آکھ؟" "بہٕ حظ آس مکہ شریف پٮ۪ٹھ۔" "ییٚتہِ کیٛاہ اوسُکھ کران؟" "بہٕ حظ اوسُس حدیث لیکھان۔" دوٚپُس، "کَتہِ چھُے قلم کاغذ؟" دوٚپُن، "تہِ نہ حظ چھُم نہٕ۔" دوٚپُس، "تیٚلہِ کیٛازِ اوسُکھ ییٚتہِ بِہِتھ؟ ژٕ اوسُکھ کینٛہہ تام اَتہِ کران؟" دوٚپُن، "بہٕ حظ اوسُس گاسہٕ کرٛٹہٕ ٲسٕم اَتھَس کٮ۪تھ، یہِ زونُم قلم، یہِ اوسُن بۄڑناوان ٲسَس منٛز، یہِ زٲنِم دوات، تہٕ یَتھ اَتھَس پٮ۪ٹھ اوسُس لیکھان، یہِ حظ زونُم کاغذ۔" فرموس، "یہِ گٔے حدیثٕچ بے ادبی۔" کیازِ امام مالکس متعلق آسِوٕ تۄہہِ بوٗزمُت، تِہنٛدِس سیرتس منٛز چھُ آمُت، اکہِ دۄہ ٲسۍ یِم وتہِ پکان، وتہِ پکان پکان کٔر أکۍ اورٕ وتہِ پکن وٲلۍ حدیث بوزنٕچ فرمٲیش، "اے امام مالک، فلٲنۍ حدیث پٔرۍتو۔" یِمو دیُت پننٮ۪ن یارن شاگردن حکم، فرموکھ، "أمِس لٲیِو کوڑٕ۔" نرٮ۪ن زنگن کوٚرہس گنڈ، أمِس کوٚرُکھ کورن ہٕنٛز بٲرِش۔ یہِ چھُ خۄدایو کٔرۍ کٔرۍ کرٛٮ۪کہٕ دِوان۔ ییٚلہِ وۄنۍ کورٕ مۄکلٲیس وٲلِتھ، اَمہِ پتہٕ چھُ یہِ ونان، دوٚپُن، "آز مےٚ کیٛاہ گۄناہ کوٚر؟" فرموس، "بے ادب انسان، یوٗتاہ سرٛگیووا میٲنِس نبی سُنٛد کلام، ژےٚ پرے بہٕ ژُؤتِس پٮ۪ٹھ؟" وٕچھ، تِم کیُتھ ادب تہٕ احترام ٲسۍ کران نبی سٕنٛدٮ۪ن کلامن۔ امام مالک ٲسۍ گۄڈٕ غسل کران، وضو بناوان، نوٚو لباس لاگان، عطر ملان، زٕ رکٲژ نفل نماز پران، جُبہٕ لاگان، عمام دِوان، پتہٕ ٲسۍ مسندس پٮ۪ٹھ بیہوان، گدِ پٮ۪ٹھ بیہوان، پتہٕ ٲسۍ آسان پاک باز شاگرد، پتہٕ ٲسۍ وُدٕ زالان۔ تمہِ پتہٕ اوس دپان امام مالک، وۄنۍ گٔے أسۍ حدیث تلاوت کرنس قٲبل۔ ژٕ چھُیَم دَپان بہٕ پَرَے ژُوٲتِس پٮ۪ٹھ یہِ ہسا یہِ حدیث۔ اللہ، چھُ یِمَن میانٮ۪ن نوجوانَن تہِ بُزرگَن تہِ درسِ عبرت۔ اَکہِ اَندٕ آسان یہِ ہسا یہِ تمٲکۍ چِلِم بٔرِتھ جٔجیٖر دِوان دامہ دامہ، بیٚیہِ اَندٕ آسان لُکَن دیٖن وَنان، ہے؟ اَکہِ اَندٕ آسان بے وضو، بیٚیہِ اَندٕ آسان دیٖن وَنان۔ اَکہِ اَندٕ آسان بے غسل، بیٚیہِ اَندٕ آسان حدیث پَران۔ یہِ چھُ حدیثس بے ادبی۔ امام بخاری رحمۃ اللہ سُنٛد اعتقاد وٕچھو، تِم ییٚلہِ بخاری شریفس منٛز ٲسۍ اکھ حدیث لیکھان، کُنہِ جایہِ ٲسۍ انان رٲویَن نِش، پتہٕ اوس آسان یہِ بخاری شریفس منٛز نقل کرُن، تِم تہِ ٲسۍ گۄڈٕ غسل کران، وضو مناوان، نوٚو لباس لاگان، عطر ملان، زٕ رکٲژ نماز پران، پتہٕ ٲسۍ ادٕ بخاری شریفس منٛز اکھ اکھ حدیث لیکھان۔ 16 ؤری لٔگۍ اتھ بخاری شریفس لیکھنس۔ تُہۍ چھا مےٚ کُن توجہ؟ بہٕ چھُس عرض کران، امام شافعی ییٚلہِ وۄنۍ اور ژاو تہٕ سوال جواب ییٚلہِ گوٚو، ہُمو فرموس، یہِ گٔے بے ادبی۔ دوٚپُن، نہ حظ، یہِ اوس دراصل ہیٚتھ۔ بہٕ اوسُس نہٕ یتھ اتھس لیکھان، یہِ اوسُس بہٕ مشابہت کران، بہٕ اوسُس اصلی پننِس دِلس لیکھان۔ فرموس، اگر دِلس اوسُکھ لیکھان، وَن تہٕ مےٚ کٔژ حدیث لیکھنٲے اَسہِ؟ دوٚپُن، 127۔ تۄہہِ حظ لیکھنٲیوٕ 100۔ فرموس، یہِ لیکھان لیکھان مےٚ حظ چھُ خۄدایَن تیُتھ قوتِ حافظہ عطا کوٚرمُت، بہٕ حظ بوزناوَے ژےٚ یِم برابر 127 حدیث۔ ہُم چھِ وَنان یورٕ شوقہٕ سان ذوقہٕ سان، اوس وۄتھ بوزناو۔ امام شافعی صٲب گوٚو کھڑا۔ یِم 127 حدیث أمۍ اوٚتام بوٗزمٕتۍ ٲسۍ، سند ہٮ۪تھ تہٕ متن ہٮ۪تھ چھُ امام مالک صٲبس برابر 127 حدیث برونٛٹھ کنہِ بوزناوان۔ یُتھ ہیوٗ پایہِ بوٚڑ امام، ییٚمِس یُتھ قوتِ حافظہ آسہِ، ییٚمِس عبادت تہِ آسہِ، ییٚمۍ 80 وۄستادن نِش علم تہِ پوٚرمُت آسہِ، فقہ کِس معاملس منٛز شافعی مسلکس اکھ امام تہِ آسہِ، یہِ اوس امہِ باوجود حضرت امام محمد بن حسن الشیبانی رحمۃ اللہ علیہس پتہٕ پتہٕ پکان۔ وحشی پتہٕ پتہٕ پکان رسول کریم صلی اللہ علیہ وآلہ وسلمس۔ امام اعظم ابو حنیفہ پتہٕ پتہٕ پکان حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ تہٕ حضرت بہلول مجذوب رحمۃ اللہ علیہ۔ حضرت امام مالک یہِ تہِ کٲنٛسہِ پتہٕ پتہٕ پکان، امام شافعی یہِ تہِ کٲنٛسہِ پتہٕ پتہٕ پکان، امام احمد بن حنبل یہِ تہِ کٲنٛسہِ پتہٕ پتہٕ پکان، صحبت اختیار کران۔ یِم نوٲزۍ پروردگارن یِموٕے بزرگن ہٕنٛدیو دربارو اندر، یِم تُلِن تھوٚد۔ آج صدیاں بیت جانے کے بعد بھی ان پاک بازوں کا تذکرہ منبروں پر کیا جاتا ہے۔ اللہ، گوٚو صحبتس چھُ آسان اثر۔ شاباش، صحبتس چھُ آسان اثر۔ أکِس مسلس چھُم دیُن جواب تہٕ بہٕ ہٮ۪مو تۄہہِ اجازت۔ انشاءاللہ وۄمید آسٮ۪م تُہۍ گٔژھِو بوٗزِتھ مطمئن تہٕ بیٚیہِ یہِ ہسا یہِ کٔرِو پتہٕ اتھ پٮ۪ٹھ تُہۍ عمل کرنٕچ کوٗشش انشاءاللہ۔ صلی اللہ علیک یا رسول اللہ۔ مدینہ کی لال وند ہاے لال یخ دمایت۔